السلام علیکم ورحمۃ اللہ۔ تو دوستو، مےٚ ٲسۍ واریاہ کران میسیج کہِ راسِک صٲب بناوان صرف ریئیکشن ویڈیو یار، آز بناوتا ویدر کِس بارس منٛز کانٛہہ ویڈیو، یعنی ایز اے انفارمیشن نیکسٹ 3 ڈیز کیٛاہ روزِ ویدر۔ تو مےٚ سوٗنٛچ آز بناو بہٕ ویدرس پٮ۪ٹھ تہِ اکھ ویڈیو، یعنی نیکسٹ 3 ڈیز، بودوار، برٛٮ۪سوار، جمعہ کیٛاہ چھِ ویدر پریڈکشن۔ امہِ برونٛٹھ چھِ تۄہہِ بٲے سٕنٛدِ طرفہٕ اکھ لۄکٕٹ گُزٲرِش، زیادٕ بٔڑ نہٕ کینٛہہ، لۄکٕٹ گُزٲرِش اکھ کہِ بٲے سٕنٛز چینل چھِ آز سبسکرایب ضروٗر کرٕنۍ۔ شُکریہ۔ اگر أسۍ ترٛاوو نظر بودوار کیٛاہ چھِ ہاوان weather update, as a prediction اگر أسۍ کتھ کرو، بودوار چھِ ہاوان تھوڑا اَبُر، زیادٕ نہٕ اَبُر کِہیٖنۍ، نہ چھِ زیادٕ ہاوان تاپھ، تھوڑا تھوڑا اَبُر، منٛزے ہیٚکہِ تاپہٕ لَو تہِ پٮ۪تھ۔ پتہٕ اگر ترٛاوو أسۍ نظر برٛٮ۪سوارِ کیٛاہ ویدر پریڈکشن چھِ ہاوان، برٛٮ۪سوار چھِ ہاوان پوٗرٕ دۄہس پریڈکشن حساب روٗد پوٗرٕ دۄہس، ہا پوٗرٕ دۄہس واریاہ روٗد۔ وۄنۍ اگر أسۍ پریڈکشن حساب وٕچھو جمعہ دۄہ کیٛاہ چھِ ہاوان ویدر، جمعہ دۄہ چھِ ہاوان اَبرُے، تھوڑا تھوڑا ہیٚکہِ تاپھ ٲسِتھ، زیادٕ نہٕ کینٛہہ، تھوڑا تھوڑا، تقریباً 75% چھِ ہاوان اَبُر آسہِ تہٕ 25% چھِ ہاوان تاپھ۔ باقی دوستو، یہِ چھِ اونلی پریڈکشن، یہِ چھُنہٕ اَسہِ زیادٕ سیٖریَس نیُن کینٛہہ۔ اَسہِ سونٛچِو ذرا یی چھِ گژھن وول یِمن دۄہن، یہِ چھُ سورُے خۄدایَس تام۔ بیٚیہِ اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنہٕ آسہِ تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو بٲیِس اِجازت، خدا حافظ۔